السلام علیکم دوستو، امید چھِ تُہۍ ٲسِو صحت سلامت۔ ربِ کائنات تھٲینو وارٕ تہٕ کارٕ۔ اویس قادرس متعلق کرو أسۍ ویڈیو کلپ اکھ پلے۔ اویس قادر صٲبن ووٚنمُت کیٛاہ چھُ اور پانہٕ کیٛاہ چھُ کران، مگر گۄڈٕنیتھ بوٗزِو یہِ کتھ ضروٗری۔ یوٗٹیوب فیملی منٛز ییٚمۍ تہِ مےٚ میسیج ٲس لیچھمٕژ، اَسہِ خٲطرٕ کٔرۍزیو شبِ براتس منٛز دُعا، اور اجتمٲعی صوٗرتس منٛز کوٚر مےٚ خصوٗصی دُعا پننہِ یوٗٹیوب فیملی خٲطرٕ، اور ربِ کائنات کٔرِن سُہ دُعا قبوٗل۔ بوٗزِو تُہۍ ویڈیو کلپ، اور تَمہِ پتہٕ وَنہٕ بہٕ تۄہہِ بہٕ کیٛاہ چھُس أمِس متعلق اَمہِ آیہِ ویڈیو کلپ اپلوڈ کران۔ ٹھیٖک چھا؟ گۄڈٕنیتھ وٕچھِو تُہۍ ویڈیو کلپ۔ بے ریس لٔڑکس کُن۔ تُہۍ چھِوا یہِ؟ ییٚمِس امرُت چھِ وَنان۔ یہِ فتوا دِمو وٕنکٮ۪ن کِس پُرفتن دورس منٛز، بے حیٲیی ہٕنٛدِس دورس منٛز۔ اگر یہِ فتوا دِمو، ہے، ییٚلہِ ژےٚ شہوت گژھی، تیٚلہِ چھُ حرام۔ میں پوچھنا چاہتا ہوں، میں پوچھنا چاہتا ہوں، تیٚلہِ گٔیا امام اعظم ابو حنیفہ شہوت؟ نعوذ باللہ۔ ہے، امام سُنٛد مقام اعلیٰ روٗد۔ امام اعظمن فرموو امام محمد بن حسن الشیبانیس، تٔمِس اوس ریش پھٹنَے، خوٗبصوٗرت اوس، فرمووُس، مےٚ برونٛہہ کُن وۄنۍ۔ کر سبحان اللہ۔ تۄہہِ بوٗزِو یہِ ویڈیو کلپ، اویس قادری کیٛاہ چھِ وَنان اور پانہٕ کیٛاہ چھِ کران۔ اگر نہٕ تۄہہِ یہِ مسلہٕ سمجھ آسیو آمُت کینٛہہ، اتھ متعلق چھِ آلریڈی اَسہِ ویڈیو کلپ اکھ بنٲومٕژ۔ ڈسکرپشنس منٛز چھُ لنک اور اینڈ سکرینس پٮ۪ٹھ چھُ فوٹو، اونٛگجہِ سۭتۍ کٔرۍزیو ٹچ، یہِ ویڈیو کلپ وٕچھزیو ضروٗری۔ ؤنِو تُہۍ أمِس متعلق کیٛاہ چھُکھ ژٕ اَمہِ آیہِ ویڈیو اپلوڈ کران؟ اَمیُک چون مقصد کیٛاہ چھُ؟ بوٗزِو، میون مقصد چھُ یہِ، اگر اویس قادری لوٗکن چھِ وَنان، یہِ چیٖز مہ کٔرِو کینٛہہ، یہِ کٲم مہ کٔرِو کینٛہہ، بہٕ چھُس اویس قادرس یہِ وَنان، اگر ژٕ چھُکھ وَنان لۄکٹِس بَچَس کُن وٕچھُن چھُ گۄناہ، مگر پانہٕ کیٛاہ چھُکھ میوٗٹھ کران؟ پانہٕ چھُکھ ژٕ تِم کامہِ کران، لوٗکن چھُکھ وَنان، تُہۍ مہ کٔرِو کینٛہہ، یہِ چھُ گۄناہ۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو ٲخر زمانہٕ کٮ۪ن عٲلمن متعلق، یِم عٲلم گٔے یِمے، پانہٕ آسن کران اور بیٚکِس آسن وَنان، تُہۍ مہ کٔرِو کینٛہہ۔ أکِس عٲلمس منٛز، أکِس خبردارس منٛز گژھِ نہٕ یہِ کوالٹی آسٕنۍ کینٛہہ۔ أمِس منٛز گژھِ آسٕنۍ سُہ صلٲحیت، یہِ گژھِ لوٗکن تانٮ۪تھ اصل میسیج واتناوٕنۍ۔ گۄڈٕنٮ۪تھ گژھِ پانہٕ عمل کرُن اور تَمہِ پتہٕ گژھِ لوٗکن دعوت دِنۍ۔ واریاہ آسن یہِ سونٛچان، عرفان صٲب چھُ أمِس بدنام کران۔ حالانکہ بہٕ چھُس نہٕ یہِ بدنام کران کہِ بہٕ چھُس تۄہہِ نِش صحیح انفارمیشن واتناوان۔ یُس تہِ زٲنِوُن خبردار لوٗکن تانۍ غلط میسیج واتنایہِ، سُہ تہِ اسلامس متعلق، یہِ چیٖز ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ کینٛہہ۔ اویس قادری چھِ عٲلمن متعلق آسان بربل ونان، واریاہ غلط لفظ یوٗز کران، مگر اویس قادری چھنہٕ یہِ پَے کینٛہہ، بہٕ کٕم کارنامہ چھُس نٮ۪برٕ کران اور لوٗکن نِش کَمہِ آیہِ چھُس پیش یِوان۔ کرٛیکہٕ دِنہٕ سۭتۍ چھنہٕ گژھان کینٛہہ۔ ٲس وارِ سُے یُس پانہٕ صحیح آسہِ۔ ییٚلہِ نہٕ اویس قادری پانہٕ چھُ صحیح کینٛہہ، اور یہِ کیٛاہ دِیہِ لوٗکن دعوت، لوٗکن کیٛاہ گژھِ اثر؟ اَکہِ سایڈٕ چھِ وَنان، أمِس بَچَس کُن چھُنہٕ وٕچھُن کہِ پانہٕ چھِ میٖٹھۍ کران۔ یہِ کیٛاہ دعوت دی لوٗکن؟ اور بہٕ چھُس تمامن عوامس اپیل کران، یِتھٮ۪ن عٲلمہِ نِش بٔچِو۔ یِمن اِنسانن یہِ چھُ پَے، یہِ چھُ مسلہٕ غلط وَنان۔ یِمن اِنسانن یہِ چھُ پَے، اویس قادری چھُنہٕ پانہٕ ٹھیٖک کینٛہہ۔ یِم تہِ أمِس سَگ دِن، یِم تہِ أمِس سپورٹ کرن، یوٗتاہ اویس قادری چھِ گُناہن منٛز گرفت گژھان، برابر چھُ اَمِکۍ شریٖک تِم تہِ، یِم أمِس سپورٹ کرن۔ پنُن پان ہائی لائٹ کرنہٕ خٲطرٕ چھُنہٕ اسلام بدنام کرُن کینٛہہ۔ یہِ مسلہٕ تریو اصل پٲٹھۍ فکرِ، یتھ فوٹوس پٮ۪ٹھ کٔرِو ٹچ، یہِ ویڈیو کلپ تہِ وٕچھِو اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔